اَتھ کِنۍ یَوٕ تۄہہِ وٕچھوٕ واریاہَن جایَن سوشل میٖڈیاہَس پٮ۪ٹھ میٖڈیا وٲلۍ، الیکٹرک میٖڈیا، سوشل میٖڈیا وٲلۍ گٔے مُختٔلِف ریٖلہٕ تُلنہٕ خٲطرٕ یِمَن باغاتَن، تِمَن چشمَن، یِمَن جایہِ یِم چشمہٕ جٲری چھِ، دوٚپُکھ، آب ہسا چھُ سورُے خُشک گوٚمُت۔ أفرأيتم إن أصبح ماؤكم غورا فمن يأتيكم بماء معين۔ فرمووُکھ، کیٛاہ تُہۍ کیٛاہ گُمان چھِو، اگر اللہ پاک پنُن آب واپس نِیہِ، تۄہہِ منٛز ہیٚکیٛاہ کانٛہہ واپس آب أنِتھ؟ اس لیے ایمان وٲلِس چھُ شوٗب، ییٚلہِ یہِ پنٕنۍ پر بِچھایہِ اللہ پاک سٕنٛدٮ۪ن احکامن برونٛہہ کَنہِ۔ ایمان وٲلِس چھُ شوٗب، ییٚلہِ ایمان وٲلۍ کلمہ گو سٕنٛدِس گرس منٛز احترام رمضان مد نظر آسہِ، احترام قرآن مد نظر آسہِ، احترام نماز مد نظر آسہِ، احترام شریعت مد نظر آسہِ، احترام سنت مد نظر آسہِ۔ اگر نہٕ یہِ چیٖز مد نظر چھُ، تیٚلہِ چھُ، فرمووُکھن، فلولا إذ جاءهم بأسنا تضرعوا ولكن قست قلوبهم۔ آب نیُن، یہِ چھُ سہل کتھا۔ اکہِ ناگہٕ منٛز درٛاو نہٕ آب، بیٚیہِ منٛز نیرِ۔ چنٕچ کانٛہہ نتہٕ کانٛہہ گُنجٲیِش گژھِ۔ مگر فرمووُکھ، اکھ وقت یی، ییٚلہِ اللہ پاک سٕنٛز سخت پکڑ آسہِ، ییٚلہِ نہٕ ایمان وٲلۍ اللہ پاک سٕنٛدٮ۪ن احکام ماننس پٮ۪ٹھ کاربند تہٕ پابند گژھن کینٛہہ، تیٚلہِ یی اللہ پاک سٕنٛز سخت پکڑ، سخت پکڑ۔ اس لیے پیغمبر علیہ الصلوۃ والسلام یُس اتھ بددعاہس پٮ۪ٹھ آمیٖن کوٚرمُت چھُ، تُہۍ تہٕ مےٚ چھُ پننہِ جایہِ محاسبہٕ کرُن کہِ کۭتیاہ چھِ أسۍ رمضانُک احترام کران۔ سانیو بچو ذٔریعہٕ چھا رمضانٕچ قدر گژھان کِنہٕ کِہیٖنۍ نہٕ؟ حضرت رسول اللہ صلی اللہ علیہ وسلم متعلق چھُ یِوان، یِم رمضان دٲخل اوس گژھان، شد مئزره وأيقظ أهله، فرمان پنُن کمر بستہ ٲسۍ گژھان، یعنی تیار ٲسۍ روزان کہِ وۄنۍ چھِ اعمال کرٕنۍ۔ کیٛاہ چھِ کرٕنۍ؟ اعمال چھِ کرٕنۍ۔ حضرت مولانا زکریا علیہ رحمہ، تِمن نِش آو بچپنُک دوست۔ حضرت ٲسۍ ہر رمضانس، ہر ماہِ مبارکس منٛز پانے قرآن مجید بوزناوان۔ اور یۄس پار رمضانس منٛز تراویح منٛز بوزناوٕنۍ ٲس آسان، تتھ ٲسۍ گۄڈٕنیتھ 20 پھِرِ کیٛاہ کران؟ دور کران۔ کیٛاہ ٲسۍ کران؟ 20 پھِرِ ٲسۍ سۄ پار پران گۄڈٕنیتھ، امہِ پتہٕ ٲسۍ پتہٕ تراویح منٛز پران۔ یہِ صاحب آو، آز چھُ رمضان، آز چھِ بِہتٕے، یِتھ کٔنۍ أسۍ چھِ ونان، ہتو بِہتٕے چھِ۔ بِہتٕے چھِ، وَلہٕ ہُکنُے دِمو چکرا، یُکنُے دِمو چکرا، کرُن تہِ کیٛاہ چھُ؟ وقت کرو اُکنُے یُکنُے، تاکہِ پتہ لگہِ نہٕ کینٛہہ، دۄہ کپٲرۍ آیاو تہٕ دۄہ کپٲرۍ گٔیاو۔ بعض سٲنۍ نوجوان حضرات، المیہ چھُ یہِ چیٖز کہِ اکھ صاحبہ ووت، دوٚپُن، بہٕ چھُس عام دۄہن منٛز اکھ فِلم وٕچھان، رمضانس منٛز چھُس زٕ فِلمہٕ وٕچھان، تمہِ دۄہ ما چھِ کھٮ۪ن چٮ۪نٕچ پریشٲنی آسان کینٛہہ۔ دوٚپُس، کیٛاہ حظ؟ دوٚپُس، آز چھُ اِنسانس وقتٕے وقت۔ کیٛاہ چھُ؟ دوستو، وقت اگر میلیو، یہِ چھُ اعمالن خٲطرٕ۔ یہِ دوست آو، دوٚپُن، بہٕ کرٕ پننِس دوستس سۭتۍ، بچپن کِس دوستس سۭتۍ، بچپنُک دوستس سۭتۍ چھُ آسان الگٕے لگاو اِنسانس۔ فرماو، یہِ دوست آو اور صبحٲے گوٚو السلام علیکم، دوستس سۭتۍ گوٚو ملاقات، مگر دوستن کوٚر وعلیکم السلام، ٹھیٖک چھُو حظ؟ بس یُتُے دیُتُکھ جواب، یُتُے دیُتُکھ۔ دوٚپُن، حضرت، فرماو، شاید کہِ تلاوتہِ نِش گژھن فٲرِغ تہٕ اَمہِ پتہٕ کرن مےٚ سۭتۍ کتھ باتھ۔ یوٚتام ظہر تہِ آو، ظہر نماز پٔرِتھ تہٕ فوراً قرآن مجیدٕچ تلاوت۔ اور اَمہِ پتہٕ ییٚمہِ ساتہٕ عصر نماز آے تہٕ اوٚتام تہِ کیٛاہ قرآن مجیدٕچ تلاوت، عصر تہِ مۄکلووُکھ پٔرِتھ تہٕ مغربس تام قرآن مجیدٕچ تلاوت، مغرب تہِ مۄکلیو، افطاری تہِ کوٚرُکھ۔ یہِ صاحب ووٚتھ، دوٚپنس، سہارنپوری زبان منٛز دوٚپنس، حضرت، حضرت، رمضان تو ہمارے ہاں بھی آوے، مگر اتنا بخار بن کے نہ آوے۔ سمجھا، تِہنٛز سہارنپوری زبان چھِ یِتھ کٔنۍ۔ حضرت، رمضان چھُ اَسہِ پٮ۪ٹھ تہِ آمُت، مگر یوٗتاہ بُخار تۄہہِ پٮ۪ٹھ سوار چھُ نا، تیوٗت بُخار چھُنہٕ اَسہِ پٮ۪ٹھ سوار کینٛہہ۔ مگر حضرتن ہٕنٛدِس خدمتس منٛز ٲس زبردست قدر و قیمت رمضان المبارک کٮ۪ن اوقاتن ہٕنٛز۔